سمجھی چھنہٕ یِوان کشمیٖرٕچ حالات کیٛاہ چھِ ییٖژاہ بدتر گٔمٕژ دوستو گاسہٕ تُلِس پٮ۪ٹھ اکھ نفر مارنہٕ آمُت سُہ تہِ ستن کورٮ۪ن ہُنٛد مول دوستو سٲنِس کشمیٖرس منٛز چھِ دۄہ کھۄتہٕ دۄہ تِم تِم دردناک واقع پیش یِوان یِم زن بوٗزِتھ انسانس تھر تھر چھِ اژان دوستو یِتھے پٲٹھۍ چھُ اکھ واقع پیش آمُت ڈسٹرک کۄپواڑاہس منٛز یتھ گامس زن چھُ ناو مغل پورا دوستو تتہِ کیاہ چھُ گوٚمُت راتھ کھجے مےٚ ویڈیو کرے اپلوڈ یتھ اندر زن مےٚ ونیاو تتہِ چھُ اکھ نفر آمُت مارنہٕ یُس زن ستن کورٮ۪ن ہُنٛد مول چھُ اوسمُت دوستو مگر وٕنکیٚن چھِ بیاکھ اکھ ویڈیو کلپ وایرل گژھان یتھ منٛز زن أمِس سٲلِم سچٲیی چھِ ٲخر کیاہ چھُ آمُت یہِ مارنہٕ دوستو ریٖزن چھُ اوسمُت اکُے چیٖز سُہ چھُ اوسمُت گاسہٕ تُل أمۍ چھِ پنٕنۍ گاو ترٲومٕژ بیٚکہِ سٕنٛدِس زٔمیٖنس پٮ۪ٹھ سُہ چھُنہٕ أمۍ سُنٛد زٔمیٖن آسمُت کینٛہہ سُہ چھُ آمُت چراے ہُنٛد زٔمیٖن پتہٕ چھُ آمُت یہِ مارنہٕ آمُت قتل کرنہٕ یپٲرۍ چھِ أمِس ستھ کورِ دوستو وۄنۍ چھِ خٲلی انصاف منٛگان باقٕے چھِنہٕ کہیٖنۍ تہِ منٛگان دوستو مگر غریٖبن سۭتۍ کٔرزیو انصاف تِکیازِ ستن کورٮ۪ن ہُنٛد مول چھُ چلو دوستو وٕچھو یہِ ویڈیو کلپ اتھ منٛز چھِ سٲلِم سچٲیی مگر تمہِ برونٛٹھ تۄہہِ بٲے سٕنٛز اکھ لۄکٕٹ رِکویسٹ اگر سانہِ چنلہِ پٮ۪ٹھ نٔے چھُ آمٕتۍ تیٚلہِ کٔرزیو یہِ بٲے سٕنٛدِ چنلہٕ سبسکرایب بیٚیہِ کٔرزیو اتھ بیل آیکنس پٮ۪ٹھ کلک یہِ تھٲیزیو سِلیکٹ آلس پٮ۪ٹھ تِکیازِ یتھ چنلہِ پٮ۪ٹھ چھُ تۄہہِ کشمیٖر رِلیٹِڈ پرٛٮ۪تھ کانٛہہ اپڈیٹ مِلان چلو دوستو وٕچھو یہِ ویڈیو کلپ اتھ منٛز یِیو تۄہہِ سٲلِم سمجھ کِتھ پٲٹھۍ چھُ اکھ نفر آمُت أکِس گاسہٕ تُلِس پٮ۪ٹھ مارنہٕ سُہ تہِ ستن کورٮ۪ن ہُنٛد مول چلو دوستو وٕچھو یہِ ویڈیو تمہِ پتہٕ کرو اتھ بارس منٛز بیٚیہِ مزیٖد کتھ یِم حظ ڈٲج ہوکھر ہُمہِ جایہِ پٮ۪ٹھ وٲجِن یَتَس سُہ ٲس یہِ سری سرکار سُہ نہ حظ چھُنہٕ کٕہٕنۍ کِہیٖنۍ ٲس چھِنہٕ تَتھ منٛز چھِنہٕ گاسہٕ تُل چھِنہٕ تَتھ منٛز سُہ حظ آو تِمو کٔرٕکھ کٲم اَسہِ چھَنہٕ پَتہٕ ہا کہِ سٲری ٲسۍ پَنٕنۍ تٔمِس اوس پَنُن عیال تہِ یَپٲری تِمو حظ کٔرٕکھ کٲم ہُٹہٕ مٕٹَے ہیوٚتُن ٲس بیٚکِس لٔڑکَس سۭتۍ روٚٹُن سُہ یہِ گوٚو رَٹہٕ رَٹھ کَرنہِ أمۍ پوٚز کیٛاہ پووُن کوٚڑنَس یَتَن کَنہِ دَبہِ کٔڑنَس لَتھ سُہ ہوٚتمُت لےٚ تٔتی أسۍ حظ گٔیو ڈَو ڈَو کَران وٕچھ تَتہِ دُنیا اوس تَتہِ سۄ مےٚ تُل تہٕ نیوٗ کۄپوُر أسۍ حظ چھِنہٕ کِہیٖنۍ منٛگان اَسہِ نہ حظ چھِنہٕ کانٛہہ دۄلتہِ أسۍ چھِ وَنان یِمَن کورٮ۪ن اِنصاف بَس آز نہ حظ چھِنہٕ کانٛہہ پِرٛژھان اگر حظ کانٛہہ قریٖب آسہِ سُہ دَپہِ بہٕ چھُس دَردِل مگر دَردِل نہ حظ چھِ اللہ تعالیٰ ہَس وَرٲے سِوٲیی کانٛہہ سُہ ییٚلہِ اِنصاف دی خۄدا صٲب تَمہِ پَتہٕ چھُ تُہٕنٛز کُن ڈی سی صٲبَس تہِ کوٚر اَسہِ راتھ أپیٖل اَسہِ دوٚپُس یِتھ پٲٹھۍ آ یِم حظ گژھِ گِرفتار گژھُن بَس یِہُنٛد اِنصاف ژٕ وٕچھ حظ مٔنٛزِم مہرِ یِمَن کُس حظ لَگہِ وٕنۍ چھِ بوے آسان برونٛہہ کَنہِ مول آسان برونٛہہ کَنہِ یِمَن کیٛاہ تھاوو أسۍ برونٛہہ کَنہِ پَتہٕ منٛگَن یِم کَتھ منٛگَن أمِس چھِ اَکھ قتل کوٚرمُت أمِس نہ حظ چھُنہٕ کانٛہہ سَہَر یہِ چھِ بےٚ سَہَر ٹوٹَل چھِ یہِ بےٚ سَہَر أمِس نہ حظ چھُنہٕ کانٛہہ خۄدایَس وَنان أمِس حظ چھِ غریٖب یہِ حظ چھُ گَرِ پٮ۪ٹھ بِچور أمِس حظ گٔے اَز 5 ؤری یِتھَے پٲٹھۍ سُہ حظ اوس بِچور اَنان کۄپوارِ ریڈ اَتھٕ چَلاوان اَتھٕ ریڈ چَلاوان اَنان اوس رۄپیہِ 10 رۄپیہِ 5 لاگان اوس سُہ اَتھ عیالَس پَکناوان اوس پَلو زٔٹ وٕنکیٚس چھِ حظ کانٛہہ پَلو زٔٹ اَنان وٕنکیٚس حظ اگر آسہِ نٮ۪بر کُن ننٛگہٕ چھِ کَران اگر نہٕ حظ کِہیٖنۍ اَسہِ کُس چھُ تِمَن یِمَن حظ اوس کَس سَہرٕے یِمَن اوس مولٕے یِمَن حظ اوس یِہوٚے سَہَر بیٚیہِ اوس نہٕ کِہیٖنۍ کیٛاہ بیٚیہِ اوس بَس وٕچھ منٛگان اِنصاف اِنصاف کٔرِو اِنصاف کٔرِو چلو دوستو وٕچھ تۄہہِ ویٖڈیو یہِ چھُ سون کشمیٖر یَتھ زَن یِم حالات چھِ وٕنکیٚن بَنیمژٕ دوستو اَکھ أکِس چھِ أسۍ زاگان آسان چلو دوستو بیٚیہِ کٔرزیو أمۍ سٕنٛدِ خٲطرٕ دُعا أمِس گوٚژھ خۄدا جنتُک فِردوس عطا کَرُن باقٕے دِیِو وۄنۍ پنٛنِس بٲیِس اِجازت مِلو کُنہِ نیکسٹ ویٖڈیوَس منٛز توٚتام تھٲیزیو سٲلِم پَنُن خیال اللہ حافِظ